الإسلام في قلوبنا واكتب إلينا الكفر والفسوق والعصيان واجعلنا من الراشدين. اللهم إنك عفو تحب العفو فاعف عنا يا عفو. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. باری تعالیٰ سانٮ۪ن گۄناہن مغفرت، سانٮ۪ن ماں باپن مغفرت، جائز حاجات روا، مشکلات حل، بیمارن شفا، مریضن شفا، قرض دارن قرض صلاح۔ مولا کٔشیٖرِ ہٕنٛدِس حالس رحم، بدحال کٔرِتھ حالس۔ اَسہِ تھوٚوُکھ مہربان اولیاء اللہ، عباس شاہِ گیلان، یہِ جماعت سلامت، یِمو یَتھ مجلسِ لول کوٚر دیٖن خانہٕ آباد۔ باری تعالیٰ یہِ مسجد تھاوُن آباد، یہِ بستی تھاوُن آباد، ماجن میٛانٮ۪ن کورٮ۪ن حفاظت، یَتھ جماعتس حفاظت، یِمن جوانن حفاظت، طلبہ طالبات کامیاب، بے روزگارن روزگار، خستہٕ گٔمتٮ۪ن دستگیری، مگر بیٚیہِ کٔرِو خۄش۔